وٕنیُک تام کوٚرا پوٚز توبہٕ یا نہ کوٚرا؟ مگر آز چھِ جامع اہل حدیث بیورس اندر، أسۍ کرن اعتراف۔ ونان چھِ، آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ أزکہِ بعد دِمو بانگہِ عملی طور تہِ جواب۔ مسجد منٛز پرو نماز، نہ کرو انفرادی طور گۄناہ، نہ کرو اجتماعی طور گۄناہ، نہ کرو غیبت، نہ کھٮ۪مو چُغل کٲنٛسہِ ہٕنٛز، نہ کرو لۄکٕٹۍ گۄناہ، نہ کرو بٔڑۍ گۄناہ، نہ کرو أسۍ انفرادی طور نافرمٲنی، نہ کرو اجتماعی طور نافرمٲنی۔ وعدٕ چھی کران، أزکہِ بعد بنہوے فرما بردار، أزکہِ بعد بنہوے اطاعت گزار، انشاءاللہ۔ أسۍ چھِ ونان، آیہِ وۄنۍ در توبہٕ سٲری، کٔر گۄناہ گٲری ترک۔ مگر پٔتمِس کیٛاہ بنہِ؟ کاز گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال، کاز گۄناہن ہُنٛد گوٚمُت شر، اے خدائے ذوالجلال۔ کیٛازِ؟ اسہِ چھِ شیٚش بوزنٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ ہیوٗ گۄناہ گار، ییٚلہِ ژےٚ ہیوٗ گۄناہ گار پنٕنۍ گۄناہ ہٮ۪تھ چھِ یِوان رب العالمین سٕنٛدِ دربار، رب چھُنہٕ گۄناہ گارس دکہٕ دِوان۔ ژٕ ہیٚککھ دکہٕ دِتھ مےٚ، بہٕ ہیٚکے ژےٚ کمزور کردار پیش کٔرِتھ، مگر ییٚلہِ مےٚ ہیوٗ گۄناہ گار تہِ چھُ رب سٕنٛدِ دربار یِوان، چھو پتہ، مثال دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلم کتاب التوبہ کہِ حوالہٕ فرمووُکھ، یہِ چھُ اکھ مسافر اکھ۔ مسافرس چھُ اوٗنٹ سۭتۍ۔ اوٗنٹس پٮ۪ٹھ چھُ أمِس پنُن پلو بخچہِ تہِ، کٲشُر چھُس بہٕ ونان، پلو بخچہِ، کھٮ۪ن چٮ۪ن، سفرٕکۍ تمام ضروٗریات۔ سفر چھُ زیوٗٹھ، 100 میٖل، 200 میٖل۔ یہِ چھُ پکان، 50 میٖل کٔڑنا، 60 میٖل کٔڑنا، 70 میٖل کٔڑنا، تھکاوٹ گٔے۔ یہِ بیوٗٹھ أکِس کُلِس تل۔ دوٚپُن، "ہلا کڑو تھکا، کینٛژھا کرو ریفریشمنٹ، امہِ پتہٕ نیرو سفرس۔" یُتھُے بیوٗٹھ، کھٮ۪ن چٮ۪ن کوٚرنا یا نہ کوٚرنا، تتہِ چھُنہٕ لیکھِتھ۔ اما آرام آو، گنٹہٕ گوٚوا آرام، 1.5 گنٹہٕ گوٚوا آرام، 1.5 گنٹہٕ گوٚوا آرام۔ یہِ گوٚو امہِ پتہٕ بیدار۔ دوٚپُن، "وۄنۍ ژٔج تھکاوٹ۔ 60 میٖل، 70 میٖل، 50 میٖل، 40 میٖل، 30 میٖل کٔڑۍ، وۄنۍ ژٔج تھکاوٹ۔ وۄنۍ گوٚو جسم بیٚیہِ چاکہٕ چوبن، وۄنۍ نیرو بیٚیہِ سفرس۔" یُتھُے أمۍ أچھ کھوجہِ، کاڈ کشا کوٚرُن، دوٚپُن، "وۄنۍ نیرو سفرس۔" یہِ چھُ نظرہ دِوان، مگر سوٲرۍ چھَنہٕ اَتہِ۔ سوٲرۍ چھِ رٲمٕژ، سوٲرۍ چھِ ژٔجمٕژ۔ یہِ چھُ سونٛچان، سفر چھُ زیوٗٹھ، کھٮ۪ن چٮ۪ن چھُ أتھۍ پٮ۪ٹھ، پلو پوشاک چھُ أتھۍ پٮ۪ٹھ۔ سوارِ بغٲر اگر بہٕ سفر کرٕ شروٗع، یہِ چھُ میانہِ خٲطرٕ ہلاکت۔ بہٕ ہٮ۪کہٕ نہٕ زِندٕ روٗزِتھ۔ گوٚبرا، موبایل تھاو بنٛد۔ مثلاً، ییٚتہِ چھُ میٖڈیا، یہِ کرِ پتہٕ پانے انشاءاللہ۔ دپان، أمۍ سوٗنٛچ، نہ، سفر ہٮ۪کہٕ نہٕ بہٕ سوارِ بغٲر طے کٔرِتھ۔ أمۍ کٔر کٲم، أمۍ دوٚپ، "وۄنۍ چھُ مےٚ مرنُے، مگر وۄنۍ کیٛازِ کرٕ بہٕ پننِس پانس سختی، وۄنۍ کیٛازِ پکہٕ بہٕ برونٛٹھ، مرٕ تہٕ ییٚتھی، ترٛاو سا بیٚیہِ پانہٕ آرام۔ کٔژ دۄہ آسہِ نی، کٔژ ژیٖہہ آسہِ نی، کٔژ لمحہ آسہِ نی، کیٛازِ سوٲرۍ رٲو، یہِ چھُ بے آب و گیا، یہِ چھُ ویران جایا، یہِ چھُ غیر آباد جایا۔" فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ ترٛوو آرام دوبارہ۔ وۄنۍ گوٚو یہِ دوبارہ آرام ترٛاونہٕ پتہٕ بیدار۔ گنٹہٕ بعد گوٚوا، 1.5 گنٹہٕ بعد گوٚوا، کر گوٚو بیدار؟ أمِس کیٛاہ چھُ خیال؟ مےٚ چھُ مرُن، بہٕ ہٮ۪کہٕ نہٕ سفر جٲری تھٲیِتھ۔ ییٚلہِ بیدار گوٚو، أچھ کھوجن، أمۍ لٔب سوٲرۍ پانس برونٛٹھ کنہِ۔ مہ آ سازو سامان، مہ آ سازو۔ یہِ کینٛژھا اتھ پٮ۪ٹھ تہِ موٗجوٗد، یہِ اوٗنٹِنۍ چھِ برونٛٹھ کنہِ۔ یہِ گوٚو خۄش۔ دوٚپُن، "شُکر بنے میانیو ربا، اللہم انت عبدی وانا ربک، شُکر بنے ژٕ چھُکھ میون بندٕ تہٕ بہٕ چھُس چون رب۔" أمِس کیٛاہ اوس وَنان؟ شُکُر بننے، ژٕ چھُکھ میون رب تہٕ بہٕ چھُس چون بندٕ۔ فرماوان أمِس تٔج نہٕ خوشی اندر، یِم الفاظٕے تُل تراوس اندر پیش کرٕنۍ۔ أمۍ ووٚن، شُکُر بننے، اللہم انت عبدی وانا ربک۔ شُکُر بننے، ژٕ چھُکھ میون بندٕ تہٕ بہٕ چھُس چون رب۔ فرماوان، ییٖژاہ أمِس خوشی گٔے، امہِ کھۄتہٕ زیادٕ خۄش چھُ گژھان، ییٚلہِ گۄناہگار بندٕ چھُ یِوان تہٕ ناد چھُ لایان، پروردگارا، رب اغفر لی وتب علی انک انت التواب الرحیم۔ ییٚلہِ مےٚ ہیوٗ گۄناہگار بندٕ یِوان تہٕ اعلان کران، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ مقصد چھُ اجتماعُک۔ أسۍ کرو وعدٕ، سٲری مُسلمان، بلا لحاظ مسلک و جماعت۔ ییٚلہِ أسۍ توبہٕ کرو، پتہٕ چھُ رب فرماوان، تیٚلہِ بوز میٲنۍ بشارت۔ یِم میٲنۍ بندٕ چھِ، تِم چھِ نہٕ کران یِم گۄناہ۔ وَلہٕ سا بوز۔ سورہ فرقان کھول، لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر۔ کھول سا سورہ فرقان۔ رب چھُ زیوٗٹھ فہرست ونان۔ فرمان، والذین لا یدعون مع اللہ الہا آخر۔ گۄڈنیُک صفت چھُ بیورٕکِس مُسلمانس۔ دٔپِو انشاءاللہ۔ گۄڈنیُک صفت چھُ دٔچھِنۍ پٲرۍ کِس مُسلمانس، گۄڈنیُک صفت چھُ عرب عجمہٕ کِس مُسلمانس۔ یِم پزے چھِ أمِس رب العالمین سٕنٛدۍ بندٕ۔ پروردگار، اسہِ تہِ لیکھ زِ از پننٮ۪ن بندن اندر، پننٮ۪ن وفادارن اندر، پننٮ۪ن وفا شعارن اندر۔ ربن کوٚرُکھ آلو، دوٚپُن، یِم گٔے عباد الرحمان، یِم گٔے رحمان پروردگار سٕنٛدۍ بندٕ۔ چھو پتہ یِم کیٛاہ چھِ کران؟ والذین لا یدعون مع اللہ الہا آخر۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِ نہٕ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ دِوان ناد۔ یہِ سمجھتو بیورٕکیو مُسلمانو۔ یہِ سمجھتو میانیو ہمسایو، یہِ سمجھتو میانیو رشتہٕ دارو، یہِ سمجھتو میانیو احباب و اقاربو، یہِ سمجھتو میانیو جسمہٕ کیو انگو۔ أسۍ چھِ پانہٕ ؤنۍ نم تہٕ ماز۔ گۄڈنیُک وصف چھُ یِمن، یِم چھِ نہٕ رۄبس سۭتۍ بیٚیہِ کٲنٛسہِ ناد دِوان۔ یِم چھِ ناد لایان صرف تہٕ صرف ذاتِ پاکہِ حضرت اللہ۔